عمر فاروق رضی اللہ عنہ، تِہٕنٛز شان کۭژاہ ٲس۔ اللہ پاکن کٔرۍ تِہنٛدِس شانس منٛز یہِ تِہُنٛد منشہٕ اوس آسان، تمہِ مُطٲبِق ٲس آیت کریمہ نٲزِل گژھان۔ حضرت نبی اکرم صلی اللہ علیہ وسلم، یُس مقام ابراہیم چھُ، تتٮ۪س ٲس نہٕ برونٛہہ کالہِ نماز یِوان پرنہٕ کینٛہہ، نمازِ زٕ رکٲژ ٲس نہٕ تتٮ۪س پرنہٕ یِوان کینٛہہ، مگر تمِچ فضیلت ٲس واریاہ زیادٕ۔ حضرت رسول اللہ صلی اللہ علیہ وسلم ییٚمہِ ساتہٕ تمِچ فضیلت بیان کٔر مقام ابراہیمٕچ، تمہِ پتہٕ فرمووُکھ، کاش کہِ اتھ جگہس ہٮ۪کو نا أسۍ یا رسول نماز پٔرِتھ، نماز زٕ رکٲژ ہٮ۪کو نا پٔرِتھ؟ حضرت فرمووُکھ، امیُک چھُنہٕ چوٗنٛکہِ حُکُم کینٛہہ پروردگار سٕنٛدِ طرفہٕ، اس لیے ہٮ۪کو نہٕ أسۍ پانے نماز پٔرِتھ اتٮ۪س کینٛہہ۔ مگر آیت کریمہ گوٚو نٲزِل، اتخذوا من مقام ابراہیم مصلیٰ۔ فرمووُکھ، وۄنۍ بنٲیہُن یہِ مقام ابراہیم مصلیٰ، اتٮ۪س پٔرِو زٕ رکٲژ نماز۔ حج کیو ارکانو نِش، امہِ نِش گٔیوٕ تُہۍ فارغ، امہِ نِش، طواف نِش، امہِ پتہٕ پٔرِو زٕ رکٲژ نماز مقام ابراہیمس نِش۔ اور تۄہہِ سارنٕے چھو پتہ، بلکہِ اسہِ سارنٕے چھُ پتہ کہِ پیغمبر علیہ الصلوۃ والسلام ہٕنٛدِ مجلس منٛز ییٚتٮ۪س ایمان وٲلۍ آسہِ، تتٮ۪س ٲسۍ منافق لُکھ تہِ آسان۔ حضرت عمر فاروق رضی اللہ عنہ دِلی تمنا اوس یہِ چیٖز کہِ خواتین گژھن نہٕ اتھ مجمس منٛز یِن کینٛہہ۔ تِمو کوٚر درخواست رسول اللہ صلی اللہ علیہ وسلم، فرمووُس، یا رسول اللہ، اسہِ منٛز چھِ واریاہ منافق تہِ یِوان، یِہنٛز چشمہٕ چھِ واریاہ خراب۔ نہ حظ، ازواج مطہرات اگر نہٕ ییہن یور، خواتین اگر نہٕ مجلس منٛز ییہن، ٹھیٖک روزِ ہا۔ حضرت فرمووُکھ، امیُک چھُنہٕ چوٗنٛکہِ حُکُم آمُت کِہیٖنۍ، اس لیے بہٕ ہٮ۪کہٕ نہٕ امیُک حُکُم تہِ دِتھ کِہیٖنۍ۔ مگر اللہ پاکن کوٚر امی مُطٲبِق فٲصلہٕ نٲزِل کہِ وۄنۍ چھُ پردٕ، ییٚمہِ ساتن کانٛہہ غٲر محرم یِیہِ، خاتوٗن پیٚیہِ پردس منٛز روزُن۔ سمجھ آوا؟ سایڈس کُن روزُن، مجلس منٛز پزِ نہٕ أمِس روزُن کینٛہہ۔ اور یُتُے یوت نہٕ کینٛہہ، بلکہِ بعض مرتبہ گٔے تِمے الفاظ نٲزِل، یِم الفاظ زبان دٔسۍ جٲری چھِ گٔمٕتۍ حضرت عمر فاروق رضی اللہ عنہ۔ مثلاً، حضرت عائشہ صدیقہ رضی اللہ عنہس لٲج تہمت بدبختو، کینٛژو لوٗکو لٲج تٔمِس تہمت، منافق ٲسۍ تتھ منٛز۔ پتہٕ ییٚمہِ ساتہٕ تتھ متعلق چرچہٕ گوٚو اور امہِ پتن یہِ کتھ وٲژ حضرت عمر فاروق رضی اللہ عنہ نِش کہِ یِتھ کٔنۍ ہسا چھُ یہِ بیان چھُ یِوان کرنہٕ حضرت عائشہ صدیقہ رضی اللہ عنہ متعلق۔ تِمو فرموو، "هذا بهتان عظيم"، یہِ چھُ بوٚڑ بار بہتان حضرت عائشہ صدیقہ رضی اللہ عنہ پٮ۪ٹھ۔ اللہ پاکن کٔرۍ یِمے الفاظ نٲزِل قرآن کریٖمس منٛز۔ 18ہِم پارٕ کھوٗلِو تُہۍ، "سبحانك هذا بهتان عظيم"۔ فرمووُکھ، یہِ چھُ بہتان عظیم، اللہ پاک سٕنٛز ذات چھِ امہِ نِش پاک تہٕ مبرا۔ حضرت عائشہ چھِ پاک تہٕ مبرا، یہِ ہسا چھُ تِمن پٮ۪ٹھ تہمت۔ یہِ چھُ تِمن پٮ۪ٹھ، گویا کہِ یوٗتاہ مقام چھُ کھسُن حضرت عمر فاروق رضی اللہ عنہ سُنٛد، مگر حال چھُ یہِ چیٖز، ایٖمانٕچ تعریٖف کٔرٕکھ، تَمِچ ڈیفینیشن کٔرٕکھ، فرمووُکھ، "الایمان بین الخوف والرجاء"، ایٖمان چھُ خوفس تہٕ اُمیٖدس درمیان نَسن آسان۔ اَکہِ طرفہٕ چھُ اُمیٖد آسان، پروردگار چھُ بخشن ہار، سُہ بخشہِ سٲری گۄناہ انشاءاللہ، بخشہِ سُہ، اَسہِ چھُ اُمیٖد یہِ۔ مگر دوٚیمہِ طرفہٕ چھُ یہِ ڈر تہِ اللہ پاک سٕنٛز پکڑِ ہُنٛد تہِ۔ اس لیے حضرت عمر فاروق فرماوان، اگر وننہٕ یی 99 لوٗکھ چھِ جنتی، اکھ انسان چھُ جہنمی، مےٚ چھُ پننہِ جایہِ یہِ گُمان باسان، مےٚ ما آسہِ تِمن جہنمین منٛز شُمار۔ اور اگر یہِ وننہٕ یی 99 لوٗکھ چھِ جہنمی، اکھ چھُ جنتی، مےٚ چھُ پانس متعلق یہِ گُمان بہٕ آسہٕ جنتین منٛز۔ أتھۍ فرمووُکھ، "الایمان بین الخوف والرجاء"۔ صحابہ کرامن کوتاہ خوف اوس اللہ پاک سٕنٛدِس دربارس منٛز کھڑا گژھنُک، زبردست خوف۔ اس لیے ٲسۍ کانٛہہ صحابی اوس یہِ ونان، "کاش کہِ بہٕ آسہٕ ہا ژٔر، تتہِ آسہِ نہٕ حساب کتاب کینٛہہ۔ کاش بہٕ آسہٕ ہا کانٛہہ جانور، تتہِ آسہِ نہٕ حساب کتاب کینٛہہ۔" تتہِ یی ہا جانور ونان، "کونوا ترابا، تم بھی مٹی ہو جاؤ"، بہٕ تہِ بنہٕ ہا میٚژ، مےٚ آسہِ ہے نہٕ پرسانہِ حال۔ حتیٰ کہ حضرت ابابکر صدیق رضی اللہ عنہ تِمو فرموو، "کاش کہِ بہٕ آسہٕ ہا گاسہٕ، جانور کھیٚیہِ ہن اور بصورت دیگر نیرٕ ہا بہٕ نٮ۪بر جانورن ہٕنٛدِ شکمہٕ منٛز، مےٚ آسہِ نہٕ حساب و کتاب۔" تِمو فرمووُکھ، ہر کٲنٛسہِ ایمان وٲلِس خٲطرٕ چھُ اکھ اکھ جنت، مگر یِمن خٲطرٕ چھِ زٕ جنت۔ یِمن خٲطرٕ کیٛاہ چھِ؟ زٕ جنت۔ اس لیے اوس صحابہ کرامن ٲخرتُک زبردست خوف آسان۔ حضرات صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین، تِہنٛز صفات کٔر اللہ پاکن بیان قرآن کریمس اندر، "الذين يبيتون لربهم سجدا وقياما والذين يقولون ربنا اصرف عنا عذاب جهنم إن عذابها كان غراما"۔ فرمووُکھ، یِہنٛز صفات چھِ یِم چیٖز، الذين يبيتون لربهم سجدا وقياما۔ یِہٕنٛز یۄس راتھ گُزران چھِ، راتھ چھِ یِمن یا تہِ قیامس منٛز گُزران، یا چھِ رکوعس منٛز گُزران، یا چھِ سجدس منٛز گُزران، یا چھِ استغفارس منٛز گُزران۔ مگر ونان کیٛاہ چھِ؟ ییٖژاہ محنت تہٕ مشقت کٔرِتھ، نمازن ہٕنٛدۍ پابند۔